یِتھ پٲٹھۍ تُہۍ سٲری زانان چھُو زِ کٔشیٖر چھِ پنٛنہِ حُسنہٕ کِنۍ سٲرسٕے عالمَس منٛز مشہوٗر. سیاحَن ہُنٛد وَنُن چھُ زِ ہرگاہ زٔمیٖنَس پٮ۪ٹھ کُنہِ جایہِ جنت چھُ سُہ چھُ ییٚتی یعنی کٔشیٖرِ منٛز. بٔلکہِ چھِ اَمہِ وقتہٕ مشہوٗر بادشاہ جہانگیٖرَن تٔمۍ کَتھِ ہِنٛز دلالت کٔرمٕژ پنٛنِس یَتھ شعرَس منٛز: اگر فِردوس بَروے زٔمیٖن است ہمی استو ہمی استو ہمی است. ییٚلہِ أسۍ وٕچھان چھِ کٔشیٖر یُس زَن پنٛنِس سبزارو پنٛنیو کوہسارو پنٛنہِ آبہٕ یا باقٕے مُختلِف چیٖزو سۭتۍ سرس چھِ سارنٕے منٛز مشہوٗر چھِ، مگر اَمہِ علاوٕ چھِ اَتیُک تواریٖخ، اَتِکۍ شٲعر یا باقٕے یِم تہِ قلمکار، یِم تہِ ادیٖب یا یِم تہِ نقاد چھِ، تِم چھِ پنٛنہِ لِحاظ اَکھ اِنفرٲدی مقام ادبی دُنیاہَس منٛز تھاوان. یِمو منٛز چھِ اَکھ سُہ بوٚڑ گۄن ماتھ ییٚمۍ سُنٛد ناو ہٮ۪تھٕے اَسہِ اَکھ نوٚوُے چیٖز ذہنَس منٛز یِوان چھِ، اَکھ نوٚوُے تصوُف ذہنَس منٛز یِوان چھِ، سُہ گوٚو شیخ نوٗر-الدیٖن نوٗرانی. کٲشِر زبانہِ ہٕنٛز شٲعری ہُنٛد آغاز پَزنہٕ پٲٹھۍ چھُ لل دٮ۪د پٮ۪ٹھَے شروٗع گژھان، مگر ییٚمہِ ساتہٕ وٕچھان چھِ زِ شیخ العالم سُنٛد ناو ہٮ۪نہٕ وَرٲے چھِ کٲشِر شٲعری ہُنٛد تصوُف اَڑنُک. کٲشِر زبانہِ منٛز چھِ ژۄدہمہِ صٔدی ہِنٛدۍ بہلہِ پایِک شٲعر زٕ لل دٮ۪د تہٕ شیخ العالم، یِم زَن پانہٕ ؤنۍ ہمسر ٲسۍ، کَنٹٮ۪مپرٔری ٲسۍ، یعنی اَکی صٔدی ہِنٛدۍ شٲعر ٲسۍ. اگرچہِ لل دٮ۪د شیخ العالم زِٹھ ٲس، مگر توپتہٕ چھِ یہِ کَتھ تہِ ژٮ۪تَس تھاوٕنۍ زِ شیخ العالم چھِ پنٛنہِ اَکہِ اَصٕل الگ تصوُفٕچ دلالت کَران. یہِ چھِ یِوان وَننہٕ زِ لل دٮ۪د یۄس چھِ تٔمۍ چھِ شیخ العالم دۄد چانمُت. دَپان لل دٮ۪دَس اَکہِ دۄہ پَکان، شیخ العالم اوس نہٕ پنٛنہِ ماجہِ ہُنٛد دۄد چٮ۪وان کینٛہہ. لل دٮ۪د ووٚنُس، ژےٚ مالہِ چہِ زَنہٕ ییٚلہِ نہٕ منٛدچھوکھ ژےٚ نہٕ کَتھ چھُکھ منٛدچھان. أمۍ کَتھِ ہُنٛد اعتراف چھُ پانہٕ شیخ العالم پنٛنِس کلامَس منٛز کَران: تَس پَدمَن پور چے لَنے یِم گلہِ گلے اَمرِت چَو، سۄے سٲنۍ اوتار لٲے تِتھ مےٚ وَردِ تِم دِو. مگر شیخ العالم سٕنٛز حالات زِندگی زاننہٕ وَرٲے ہٮ۪کو نہٕ أسۍ تٔمۍ سٕنٛز شٲعری مُتعلِق کَتھ کٔرِتھ. شیخ العالم رحمت اللہ علیہ، شیخ العالم چھِ کٔشیٖرِ منٛز عالمِ دُنیاہَس منٛز واریاہو ناوو سۭتۍ زاننہٕ یِوان. شیخ العالم گوٚو اَکھ ناو، شیخ نوٗر-الدیٖن گوٚو بیٛاکھ ناو، شیخ نوٗر-الدیٖن رحمت اللہ علیہ گوٚو بیٛاکھ ناو. اَمہِ علاوٕ چھِ نُند رِش تٔمِس وَنان، علم دارِ کشمیٖر رحمت اللہ علیہ. شیخ العالمَس مُتعلِق چھِ وَننہٕ یِوان زِ شیخ العالم سٕنٛز زاو 1375 منٛز. اَمہِ علاوٕ اَتھ مُتعلِق تہِ مُختلِف راے ٲسِتھ، مگر یُس زَن اٮ۪تھٮ۪نٹِک ڈیٹ چھِ ییٚمہِ خٲطرٕ یِوان ماننہٕ، یَتھ پٮ۪ٹھ سٲری لَبیک چھِ کَران، یُس سٲری مانان چھُ، سُہ چھُ یِہوٚے زِ شیخ العالم زاو 1375 منٛز. کایمو گامَس منٛز آو شیخ العالم 1375 منٛز. بابہٕ صٲب یُس یِہُنٛد اوس، سُہ اوس راجپوٗت ڈوٗگر خاندانَس سۭتۍ تعلُق تھاوان. دَپان سُہ ہسا اوس برونٛہہ اَکہِ مذہبُک، تٔمِس اوس ناو سَلَر سٕنٛز، مگر اَمہِ پَتَن اوس شہاب الدیٖن اَکھ بُزرگ اَکھ ییٚمِس تہِ چھِ یِوان گژھان اوس. اور ٲس اَمہِ وقتہٕ لل دٮ۪د ہِنٛز موج یعنی سِدرٕ موج تہِ یِوان. یِہٕنٛدِس وَننَس پٮ۪ٹھ تہٕ یِہٕنٛدِس گیان حٲصِل کَرنہٕ پَتہٕ میوٗل یِمَن اَکھ نوٚوُے جلا، اَکھ نوٚوُے تصوُف. نٔتیٖجہٕ درٛاو یہِ زِ سَلَر سٕنٛزَن کوٚر اِسلام قبوٗل تہٕ تَمہِ پَتہٕ تھوٚوُکھ تٔمِس ناو سَلار الدیٖن، یعنی شیخ العالم سٕنٛدِس بابہٕ صٲبَس اوس ناو سالار الدیٖن تہٕ ماجہِ اوس ناو سِدرٕ موج. شیخ العالم ییٚمہِ ساتَن لۄکُٹ اوس، وَننہٕ چھُ یِوان زِ یہِ ہسا اوس باقیو شُریو نِش مُختلِف. سُہ اَمہِ لِحاظٕ زِ أمِس اوس نہٕ سَمٲجی ذہن زیادٕ کِہیٖنۍ، یہِ اوس نہٕ سَمٲجی رِشتَن سۭتۍ یا باقٕے یُس لوہ لنٛگر بَچَس آسان چھِ ذہنَس منٛز گِنٛدُن درٛکُن، تَتھ کُن اوس نہٕ أمِس نوے کھوے کینٛہہ. وقت وقت گُزران گٔے کٲم، شیخ العالم سَمٲجی ذہن پٲدٕ کَرنہٕ خٲطرٕ کٔر أمِس لۄکچہِ وٲنٛسہِ منٛزٕے سِدرٕ ماجہِ ووٚن، دوٚپُن أمِس پَزِ خاندَر کَرُن. ہرگاہ أمِس خاندَر کَرو، شاید ما گژھِ أمِس منٛز سَمٲجی ذہن تہٕ پَنٕنۍ رِشتہٕ دٲری ہُنٛد تھوڑا بہت پَس لِحاظ. مگر شیخ العالم یُتھُے أمِس خاندَر چھُ سَپدان، أمِس چھِ یِوان خاندَر کَرنہٕ ڈاڈٕ سَرٕچ چھِ اَکھ کوٗر آسان ییٚمِس ناو چھُ آسان زٕے، زٕے دٮ۪د تہِ چھِ أمِس وَنان. زٕے دٮ۪د سۭتۍ چھِ أمِس خاندَر یِوان کَرنہٕ. اَمہِ پَتہٕ چھِ أمِس زٕ شُرۍ زٮ۪وان، اَکھ لٔڑکہٕ ییٚمِس ناو چھُ آسان حیدر بابا تہٕ بیٚیہِ اَکھ کوٗر ییٚمِس ناو چھُ آسان زوٗ. اَمہِ پَتہٕ کَمٕے کال گٔژھِتھ چھُ شیخ العالم کٲم کَران، سُہ چھُ یہِ دُنیا ترٛاوان، یعنی پَنٕنۍ رِشتہٕ دار، پَنٕنۍ شُرۍ، پَنٕنۍ خانٛدارٕنۍ تہٕ پَنٕنۍ موج ترٛٲوِتھ چھِ سُہ گۄپھِ منٛز بیٚہوان. موج چھَس گژھان تور، دَپان چھَس نُنۍ اَتھ گۄپھِ منٛز کھٮ۪نَے کیٚمۍ کرٛٲل یا باقٕے سۄرف بِچ. شیخ العالم چھِ وَنان، موج مےٚ نَے کَرَن یِم کینٛہہ، بٔلکہِ بہٕ گِنٛدٕ یِمَن سۭتۍ. شیخ العالم چھُ گۄپھِ منٛز روزان تہٕ زِندگی گُزاران. وَننہٕ چھُ یِوان زِ شیخ العالم چھُ قریٖب 10 ؤری گۄپھِ منٛز گُزاران. 10 ؤری چھِ شیخ العالم گۄپھِ منٛز گُزاران. اَتھ دوران چھِ وۄپَل ہاکھ ہَنٛد کرٛٮ۪سہٕ بیترِ کھٮ۪وان، سادٕ زِندگی گُزاران، دۄہ دۄہ کَڑان.
صوفیزمس منٛز چھِ اتھ ونان سبز موت، شیخ العالم چھِ اتھ ونان زندے مرگ، یعنی دُنیِچ عیش و عشرت زندگی، یِم باقٕے یِم سارے انسانس یِم فیسلٹیز آسان چھِ، یِم سٲری انسانس یِم مختلف سہوٗلیت دٔستیاب آسان چھِ، یِم أکِتھ کُن ترٲوِتھ پنٕنِس خۄدایَس سۭتۍ اگر مِلُن چھُ، تیٚلہِ چھِ اکھ بِن بدوٗن جایہِ روٗزِتھ اِنسانَس پَنُن دَے ژھانڈُن. مگر یہِ کَنسیپٹ اوس نہٕ اِسلام دِوان کینٛہہ، یہِ کَنسیپٹ اوس بُدھِزمُک. شیخ العالمَس تٲریٖخ واریاہ کٲلہِ فِکرِ، کینٛہہ چھِ وَنان زِ 30 وُہٕرۍ ییٚلہِ زَن أمۍ مُختلِف غۄفان منٛز مُختلِف غارَن منٛز پَنٕنۍ زِندگی گُزٲر تہٕ پَتہٕ پیٚو تٔمِس یہِ کَتھ ژٮ۪تَس، اَمہِ پَتہٕ پھیوٗر سُہ کٔشیٖر سٲرسٕے أنٛدۍ أنٛدۍ. شیخ العالم درٛاو تہٕ لوٚگ کٔشیٖر أنٛدۍ أنٛدۍ پھیرنہِ تہٕ لُکَن مِل ژارُک سَمژارُک سبق دیُن. مگر ییٚتٮ۪تھ چھِ یہِ کَتھ تہِ ژٮ۪تَس تھاوٕنۍ زِ شیخ العالمَن یُس کَلام لُکَن تام واتنو، ییٚمہِ کَلامہٕ ذٔریعہِ لُکَن تام کَتھ کٔر، یُس میٖڈیَم تٔمۍ اِختیار کوٚر، یُس ذٔریعہِ تٔمۍ اِختیار کوٚر، تَتھ چھِ وَنان أسۍ کٲشرِس اَدبَس منٛز اَکھ اِصطلاح تَمہِ خٲطرٕ استعمال سَپدان، شرٛکۍ. تہٕ عام طور پَر چھِ عرفِ عامَس منٛز تَتھ شیخ شرٛکۍ تہِ وَنان. شرٛکۍ یُس چھِ بیسِکٔلی شرٛکۍ چھِ آسان ژورَن ہُنٛد تہِ، ژورَن مِصرَن ہُنٛد تہِ، یہِ ہیٚکہِ ٲٹھَن مِصرَن ہُنٛد تہِ ٲسِتھ. شرٛکۍ چھِ اَتھ اَمہِ موٗجوٗب تہِ وَنان، کینٛہہ وَنان ییٚمہِ ساتہٕ کُنہِ چیٖزَس شرٛک چھُ گژھان پَتہٕ چھِ تَتھ واریاہ گاڈٕ نیران. یِتھے پٲٹھۍ چھِ وَنان شیخ العالمِس کَلامَس تہِ چھِ واریاہ معنی نیران. مگر یہِ کَتھ تہِ چھِ تھاوٕنۍ یاد زِ کٲشِر چھِ پنٛنہِ یَس تہِ پَسہِ کِنۍ پَنُن بِلیٖف پَنُن اعتقاد یہِ تِم چھِ اَتھ کَلامَس کٲشُر قۄران وَنان. تِتھے پٲٹھۍ یِتھ پٲٹھۍ قۄرانَن پَنٕنہِ آیہِ اللہ تعالیٰ سُنٛد پیغام اَسہِ تام واتنومُت چھُ، تِتھے پٲٹھۍ چھِ بِلکُل شیخ العالم تہِ پَنٕنہِ ذٔریعہِ اَسہِ کٲشِر پٲٹھۍ سَمجاوان. شاید ما کَرِ ہا کٲشُر پَگاہ خۄدا صٲبَس گرٛاو، دَپہِ ہَس مےٚ آیہِ نہٕ عربی سَمٕجھ کِہیٖنۍ، مگر شیخ العالم چھِ تٔمِس کٲشِر پٲٹھۍ سَمٕجھ تاران. یَتھ واو حالے ژوٚن کُس زالے، تِلہٕ کَنہِ زالِس علم تے دیٖن، پار کَتھ ترٲوِتھ سۄ کَتھ پالے، سورُے علم چھُس الف لام میٖم. یہِ کَتھ چھِ یِم کَتھِ ہِنٛز دلالت کَران زِ کٔشیٖر یۄس زَن ٲس، ییٚتہِ ٲسۍ وقتہٕ وقتہٕ بٔڑۍ بار گۄنبات پٲدٕ سَپدٕمٕتۍ، یِمو منٛز سرس ناو یُس زَن چھُ سُہ چھُ شیخ العالم سُنٛد. شیخ العالمن دیُت لوٗکَن یہِ سبق زِ اَسہِ پَزِ جنٛگلَن ہٕنٛز رٲچھ کَرٕنۍ. یہِ کَتھ چھِ یاد تھاوٕنۍ زِ یُس زَن پُلوٗشَنُک کَنسیپٹ، اولوٗدگی ہُنٛد کَنسیپٹ چھِ، انگریزو یا ساینسن کوٚر یہِ تقریٖباً آز برونٛہہ 10 ؤری یا 20 ؤری ایجاد زِ پُلوٗشَن چھِ کانٛہہ چیٖز، مگر شیخ العالمن ووٚن آز برونٛہہ 750 ؤری اَن پوش تیٚلہِ ییٚلہِ وَن پوش. ییٚمہِ ساتہٕ امریکن پرٛیزِڈنٛٹ جارج بُشن بوٗز زِ بِفور 650 ایٲرٕس اےٚ سیٹ نیملی شیخ العالم سیز اَن پوش تیٚلہِ وَن پوش، یہِ پَزلٕڈ سرپرایز ہَو اِٹٕس پاسِبٕل. پُلوٗشَن اِز نِو کَنسیپٹ، یہِ ٲس نوٚو کَنسیپٹ، یہِ ٲس نٔو تحقیٖق، مگر شیخ العالمن ووٚن آز برونٛہہ 750 ؤری. آز ییٚمہِ ساتہٕ تہِ کانٛہہ مُقرر کُنہِ سٹیجَس پٮ۪ٹھ واتان چھُ، سُہ چھُ ٹیبٕل تھپ تھپاوان، زورٕ ٹاسرٕ ہارے کَران، پَتہٕ وَنان شیخ العالمن چھُ ووٚنمُت اَن پوش تیٚلہِ وَن پوش. ییٚلہِ سورُے تٔمِس باقٕے لِٹریچَر مٔشِد چھِ گژھان، ییٚلہِ سٲری تٔمِس عنوان مٔشِد چھِ گژھان، تٔمِس چھِ یِہوٚے کَتھ شیخ العالم سٕنٛز یاد پٮ۪وان، تِکیٛازِ یہِ چھِ مُختلِف کَمَن لفظَن منٛز یا أکِس سٮ۪نٹٮ۪نٕس منٛز اَکھ تیٖژاہ بٔڑ کَتھ یَتھ اگر تشریح کَرو تیٚلہِ گژھِ وَرق تہِ ختم، میٖل تہِ ختم، مگر کَتھِ روزِ نہٕ تشریح گژھِ مُکمل کینٛہہ. اَمہِ علاوٕ یُس کَرِ گۄنٛگُل سُے کَرِ کرٛاو، جو بوئے گا وہی کاٹے گا، انگریز آز وَنان آز یوٗ سو سوشَل یوٗ ریٖپ، مگر کٲشِر گۄنماتھَن شیخ العالمَن ؤنۍ آز کَتھ واریاہ بوٚڑ، 750 ؤری بوٚڑ. اَمی علاوٕ وٕنۍ پیوٚم ژَتَس گَرکہِ وِزِ نوٚو، أڑۍ چھِ وَنان وٕنۍ پیوٚم ژَتَس گَرکہِ وِزِ نوٚوُن، یعنی مَرتے مَرتے خُدا یاد. یِتھے پٲٹھۍ چھِ شیخ العالمن مُختلِف تَنظر اَسہِ سَمجٲمٕتۍ. مِثال کے طور پر تٔمۍ سٕنٛدِس کَلامَس منٛز چھِ واریاہ شعر یَتھ یِتھ پٲٹھۍ سَمجاوو أسۍ، سُہ چھُ وَنان لالٕچ قدٕر ڈوٗنٛگُل زانے، پِش کیٛاہ زانے سۄتھِ پیٚٹھۍ وَتھ، شَمہٕچ قدٕر پوٗپُر زانے، مٔچھ کیٛاہ زانے پوپرٕنۍ گَتھ. مَلَن خٕلاف تہِ چھِ تٔمۍ زَبردست کوٚرمُت، تمہِ وقتہٕ ٲسۍ عام غریٖبَن یِم مَلہٕ آسان چھِ یِم زَن پیڑٮ۪ن پیشَن پٮ۪ٹھ مسجِدَن منٛز ٲسۍ آسان، تِم ٲسۍ یِمَن غریٖبَن لوٗٹان، مُختلِف رٔنٛگو مُختلِف فتوا دِتی. شیخ العالم چھِ وَنان مَلا وٕچھو موچھی کھٮ۪وان، ہاکَس دَپان چھُ یہِ کَچھ، بٲکِر کھٮ۪وان دٲکِر ترٛاوان، مُشیٖدَن دَپان یہِ چھُ یَچھ. یا اَمہِ علاوٕ چھُ ووٚنمُت علما پُروو وۄپکے ہوسَے، ژھلَس چھُ زاگان أکِس اَکھ، کیو چھُ گُمان أسۍ چھِ خاصٕے، تَتہِ نو مۄکلیو ساسہٕ منٛز اَکھ. یُس تُہۍ علم پَران چھُو یہِ چھُو تُہۍ پنٛنہِ نفسہٕ خٲطرٕ پَران، تُہۍ چھُو نہٕ یہِ سُہ علم پَران کینٛہہ یُس تۄہہِ پَرُن پَزِ، یُس زَن اِنسٲنیت سَمجایہِ ہا. بیٚیہِ چھُو اَکھ أکِس سان ہمیشہِ ژھلَس زاگان زِ کَر کَڑٕ بہٕ أمِس ہیر تیٚلہِ. بہتریٖن لیسَن زِ شیخ العالم چھِ کَشمیٖری زبانہِ ہُنٛد بوٚڑ بار شٲعر. یہِ کَتھ تہِ چھِ تھاوُن یاد زِ یہِ چھِنہٕ صرف کُنہِ مخصوٗص کَلاس خٲطرٕ کِہیٖنۍ، بٔلکہِ آل اوٚوَر ییٖتیٛاہ تہِ، چاہے وہ تِم ٹیٖچٲرٕس چھِ چاہے تِم سٹوٗڈَنٛٹ چھِ، یہِ سارنٕے خٲطرٕ چھِ یہِ اَصٕل اِنفارمیشَن تھاوٕنۍ ژےٚ. Thank you.